بٲے لال۔ او بٲے لال، ژٕ کیٛازِ چھُکھ ایمرجنسی وارڈس منٛز، بٲے لال؟ ہتو کیٛاہ گوٚوے؟ نو، ژٕ کیٛازِ چھُکھ یوٗت سیٖریس؟ ہتا یہِ ہا اوس یہِ پٲکِستان ہِندوستان میچ ہو، یِہوے اوسُس وٕچھان۔ تو ٹوٹھا گِنٛدی وٕنۍ میچ، وۄتھٕ دوٚپُن یہِ ڈوٗنۍ چھاننہِ گژھُن، وۄتھٕ یِم کیٛاہ دِنی؟ ہتو۔ اگر وۄنۍ پٲکِستان زینہِ تہِ یا ہِندوستان زینہِ تہِ، تِم یِنہٕ وۄنۍ ڈوٗنۍ چھاننہِ۔ ہتو ڈوٗنۍ چھاننہِ ناو، اگرے ٹوٹھ گژھِ ڈوٗنۍ کُلۍ پٮ۪ٹھ بۄن تہِ، اگرے تٔمِس سوُر تہِ واتناون، بہٕ ناو یِمے نہٕ۔ بہٕ ہا ترٛاوے ایلبو۔ بہٕ ناو یِمے، نیرٕ گژھٕ ژٕ، اگر ژےٚ گژھُن چھُے، نیرٕ، نیرٕ۔ چھُکھ برٛیشہِ ژےٚ پھُچہِ چھے گٔمژٕ، گژھ کرناو پرٛیس پانس۔ ہتو نیرٕ، ہتو نیرٕ، نیرٕ، فنا فنا گژھ ییٚتہِ، نیرٕ۔ ژٕے کرکھ مٲلِس ماجہِ وفا۔ مہ نیر، میچ لوٚگ، نیر، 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 نیر۔ میچن چھے راورمٕژ وتھ۔ نیر، نیر۔ أمۍ بٲے تہِ ڈول مزے، نہ بہٕ کارن، مےٚ باسان بہٕ وٕچھے گرِ وۄنۍ ٹی وی یس۔ اوا بہٕ کرے تی، بہٕ وٕچھے ٹی وی یس گرِ۔ ترپال، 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 کاربن ترپال، نوکیا ترپال، سیمسنگ ترپال، لۄکٕٹۍ ترپال، بٔڑۍ ترپال، زیٖٹھۍ ترپال، ژھوٚٹۍ ترپال، ترپالن ترٛٹھ۔ تہٕ أسۍ وٲتۍ خبرِ پٮ۪ٹھ بیٚیہِ اَکہِ لَٹہِ، چھُ بیٚیہِ تُہُنٛد خٲر مقدم کٲشرِس خبرنامَس منٛز، ییٚتہِ زَن أسۍ آز میچ چھِ ہَتھا، یُس زَن لاہور پٮ۪ٹھ أسۍ چھِ وٕنکٮ۪ن بولان۔ میچ چھُ آز انڈیا ورسز پاکستان۔ أسۍ چھِ سٮ۪ٹھاہ گۄڈٕ یِمَن کٲشرٮ۪ن کران اپیٖل، کٔشیٖرِ ہِنٛدٮ۪ن لُکَن، کہِ تِم پھٕٹراون نہٕ کۄنٛڈلہٕ کینٛہہ۔ باقٕے تِم پھاٹناون نہٕ بنہٕ گول کینٛہہ۔ پرُس ٲسۍ تِمو پھاٹنٲومٕتۍ بنہٕ گول، پتہٕ ووت یور، دٕہ ووت یور، اَسہِ تھوٚو دروازس تور، مےٚ گوٚو دٕہہِ سۭتۍ بوے چور۔ یہِ کٔمِس خطا تِمو کھور؟ از زینہِ پٲکِستان۔ از زینہِ ہندوستان۔ از زینہِ پٲکِستان۔ از زینہِ ہندوستان۔ ژےٚ چھے زیادَے ترٛٹھ۔ پٲکِستان ہندوستان زہرے دِیِو نہٕ مےٚ وننَے، تیٚلہِ ٲسۍ زِ ہا یوٗرۍ۔ پاکستان زینی ہندوستان، تا کر ژھۄپہٕ ونہٕ مٮ۪نٛگنا۔ تہٕ ہندوستان زینی، کٔرِو ژھۄپہٕ، دِیِو مےٚ خبر وننہٕ۔ وٕنہِ اوس ٹاس کرنَے، ٹاس لوٚگوو۔ تہٕ أتھۍ سۭتۍ سۭتۍ کرو ٹاس۔ آز چھُس بہٕ پانے ٹاس کرنس تِمو تھوٚمُت۔ اَسہِ پیٚیہِ موزوٗر در مٔہنی پرٕ، اس لیے کرو وۄنۍ پانے أسۍ ٹاس واس۔ یِمو تھوٚو نہٕ، اَمپیر چھُ آز وِراٹھ کوہلی پانے، تہٕ نو بال دِیَس شاہد آفریدی۔ پٔکِو برونٛٹھ پہم تہٕ اَمہِ پتہٕ ہاوو أسۍ پتہٕ بیٚیہِ رَتھ۔ ژٕ مہٕ پوش مےٚ زیادٕ، بہٕ کیٛاہ نوکر چھُس یو مٲلۍ سُنٛد۔ تہٕ أتھۍ سۭتۍ خبرن ہُنٛد یہِ بُلٹِن اَن، اَمہِ پتہٕ کِس بُلٹِنس منٛز ہاوو أسۍ انشاءاللہ خاص خاص خبرٕ، یَتھ منٛز زَن میچ یی گِنٛدنہٕ۔ باقٕے وسلام، تُلِو ٹی وی وی تھوٚد۔ تو کاوٕ برٛگا، اَتھ پاورَس کیٛاہ گوٚو؟ اَتھ لوٚگ نار۔ کیٛاہ گوٚس؟ نار لوٚگ۔ تو مےٚ چھُ پَے یہِ کیٛاہ چھُ، یہِ چھِ مٲلۍ سٕنٛز چالٲکی۔ آے۔ واللہ۔ وۄنۍ کیٛاہ کَرو تیٚلہِ؟ ژٕے وَن کیٛاہ کَرو؟ نو شُبن کیٛاہ چھُو، لُکھ کیٛاہ چھُو دِوان؟ تو ٲنہٕ کیٛاہ، ژےٚ کَتُے چھُتھ، بہٕ ہا ژھٕنے وٕنۍ ییٚمیُک ٹاس ہو، یہِ ٲنکھ وٲنکھ پھاٹناوَے۔ تو یو بارٕنۍ زٕ، کَتُے چھِ ژھٕنمٕتۍ یِم مٮ۪نٹَل زٕ کَلَس پٮ۪ٹھ، بِہِتھ کیٛاہ چھُو؟ وَندَس تہِ چھَو نہٕ، ییٚتٮ۪ن کیٛاہ چھُو کَران؟ کیٛاہ چھُ؟ ٹوٹھ میچ اوس یِہوٚے۔ اہن ترٛٹھ چھوا، اتھ کُس میچ؟ اتھ ہے اپارِ یپور وٕنکٮ۪ن لایٹ تران، سۄے پاورٕے گوٚو۔ ییٚتہِ کیٛاہ مےٚ چھُ، پٔکِو مےٚ سۭتۍ۔ اورٕ وۄنۍ آمن تہٕ گام ڈوٗنۍ چھٲنِتھ، سٲری یو پرٛاران، أسۍ کٕنو، أسۍ کٕنو۔ مےٚ ہاو ژَلے وۄنۍ کٕننٕکۍ ارمانٕے، بہٕ اوسُس دپان ژیٖٹنہِ کِتی ہے وسٮ۪نس، تتھو مۄکلو یِمو اہدنیو کھریو۔ کانہِ والہِ سُمو تھٲے ہا ڈوٗنۍ کٔژ تام۔ چلو ؤتھِو، کٔرِو مہربٲنی، ؤتھِو سٲدِو مےٚ ڈوٗنۍ ژورن ہُنٛد ٹوٹھ۔ صُبحن چھانو، آز چھُنہ میچ۔ اہن، اگر یِمو وۄنۍ زیوٗن، پتہٕ ؤنۍ زِ یِمن وِراٹھ کوہلیَس تہٕ آفریدیَس، دٔپۍزٮ۪کھ یِمن یُن سادنہِ، اَسہِ یُن سادنہِ، اَسہِ وَتٮ۪ن ڈوٗنۍ تَتہِ۔ ٹوٹھ ژٕ بوز ژھوٚٹ، اگرے میون جنازٕ تہِ نیرِ یا نیرِ ییٚمِس لۄکٕٹۍ أکۍ سُنٛد تہِ، أسۍ ناو یِمہوے نہٕ آز ڈوٗنۍ چھاننہِ۔ اے فقیٖرو، یہِ چھُ یہِ۔ تو، ژےٚ چھے نہٕ گرِ کینٛہہ کٲمہ کارا، ژٕ آکھو میچ وٕچھنہِ۔ کیٛاہ چھُ کران؟ مول زانی نہٕ، تٔمِس چھُنہٕ لانٛژ تگان سیوٚد رٹُن۔ مےٚ چھُ کران کتھٕ، یہِ چھُ کران۔ چلو، تُہۍ گٔیوٕ ٹٮ۪نشن زیادٕ۔ تُلوٕ تۄہہِ بٔڑ، نیر گژھ ہے دفعہ دِ، میچ وٕچھنہِ اَسہِ۔ دِ نظر، مس کیٛاہ چھُتھ کوسمُت؟ یہِ ہا چھُ سٹایل اکھ لیٹسٹ، نیر۔ سٹایل چھی۔ یِمنٕے سۭتۍ گژھِ پکُن، یِتھنٕے لُنٛڈٕ شُرٮ۪ن سۭتۍ۔ بڑٕ ہیٚچھِو تُہۍ۔ ژٕ ہاو نوتہٕ وانہ، ژےٚ نٔر ٲسٕے راتھ تام پھُٹمٕژ۔ أمۍ چٲنۍ مٲلۍ کیٛاہ تُل ٹٮ۪نشن ییٚتہِ؟ اَدٕ وۄنۍ کیٛاہ کرو؟ تہٕ ٹٮ۪نشنو تُل مےٚ، بہٕ ژھٕنَے چپاتھ پٮ۪نشن اَنَتھ، بوٗزتھا؟ تُہۍ تہِ ناو زٲنِو مےٚ کینٛہہ، بہٕ ہاو چھُسو مول، بوٗزتھو؟ تو ٹِنہٕ پَٹیا، بہٕ ہاو چھُسو مول۔ آز یِم نہٕ بہٕ کمیٖٹری وَننی، بِلکُل۔ تو پاورٕے نِش، پاور چھُنہ سنبھالُن اَسہِ۔ اَدٕ ووت أسۍ سنبھالو پاورٕے گۄڈٕ۔ أسۍ گۄڈٕ سنبھالو پاور۔ آوا؟ تو تالو وۄزلیو۔ تو پیٚیو ترٛٹھ نہ وۄزلیو تَلہ، یہِ آوا پاور۔ آوا، آوا۔ آو، آو، وَس۔ تو، ترٛاو سُہ یَلہٕ، ترٛاو سُہ یَلہٕ۔ تَتھ چھُ نیرتھٕے۔ نو، اَتھ نہ یِوان کِہیٖنۍ۔ یَتھ نہ چھُ کِہیٖنۍ یِوان، اینٹِناہَس دِتو نظر۔ ٹھہر، بہٕ دِمے اینٹِناہَس نظر، رَٹھ اُکُن، رَٹھ دٔستی اُکُن۔ گژھ دٔستی۔ آوو۔ آو۔ آوو۔ گوٚو۔ آوو۔ آو۔ آوو۔ گوٚو۔ آو۔ اَدٕ آوُس۔ ژٕ کَپٲرۍ پَیا یور؟ گوٚو آوُس ؤلۍ۔ بہٕ تہِ آس میچ وٕچھنہِ، وَلو۔ تیٚلہِ کرنووُس بہٕ وۄتھا بیٖٹھی۔ اوہ ہو، ژٕ اکھ نوٚوُے، ژٕ اکھ نفر نا۔ مےٚ دوٚپ، یِمو دوٚپ کیٛاہ تام میچ چھُ ہِندُستان پٲکِستان، بہٕ تہِ وٕچھِ۔ میچ چھُ چلان۔ سخ کاروٲیی چھِ وٕنکٮ۪ن۔ کیٛاہ دٔلیٖلا اورٕ؟ ہے، کِہیٖنۍ ہسا، تاپہٕ بلاے۔ ییٚتہِ چھُ زَن کٔرفیوٗ۔ آسہِ نا، ہے۔ تاپھ چھا؟ قہر ہسا دِ نظر۔ تو کیٛاہ چھُ نب صاف؟ نب گوٚو صاف۔ نب، جلدی وَن سکور کوٚت ووت؟ وۄنۍ وَن سکور۔ تو گۄڈٕ کٔرۍتو مہربٲنی، ڈوٚنۍ وۄنۍ چھُ اورٕ آسان، یورٕ ناو اَمیُک ناوٕے، اَتہِ دیٖتو ڈوٚنۍ ژور۔ ژوٗنٛٹھۍ کٕنی اَسہِ ڈوٚنۍ چھی۔ دِیِو وۄنۍ ڈوٚنۍ ژورَے۔ مانا کِنہٕ کَمٕے؟ ہتو دِیِو ژور کھٮ۪نہٕ خٲطرٕ، اَتھ تہِ حظ چھُو پونٛسہٕ ژھانڈان۔ رَٹو۔ تُہۍ نہ چھُو گرن منٛز تھاوان ڈوٚن اکھ، تُہۍ چھِو تِم تہِ لاگان کٕنٕنۍ۔ خبرن منٛز تُہُنٛد بیٚیہِ اَکہِ لٹہِ استقبال، بہٕ بوزناو وۄنۍ خبرٕ۔ مےٚ دیٖزیو معٲفی، مےٚ کوٚروٕ تۄہہِ سٮ۪ٹھاہ ٹایم ضایع۔ ژٕ بوز یِکُن بایہِ۔ میچ نیوٗکھ پتھ، میچس کوٚرُکھ آرٹیکل 35A، سُہ پھِرنووُکھ بیٚیہِ پتھ، سُہ یی وۄنۍ پگاہ شامن گِنٛدنہٕ تہٕ باقٕے وسلام۔ دِ ڈوٗنۍ واپس۔ ترٛیش، ترٛیش تہِ چیٚیہِ أمۍ۔ دِ ڈوٗنۍ واپس۔ دِ ڈوٗنۍ۔ ژٕ نہ زانکھ کٲشرٮ۪ن۔ ہتا وۄنۍ دِ معٲفی۔ ہے، اصل مہ ترٛاو، دند مہ ترٛاو یَلہٕ۔ ہو ژھۄپہٕ کر۔ ہو، بہٕ حظ چھُس وٕنکٮ۪ن لُکہٕ مۄکلاو ڈوٗنۍ ترٛےٚ۔ وۄنۍ دِمہٕ ہُمو چوب۔ ڈوٗنۍ ترٛےٚ مۄکلاو گۄڈٕ۔ تو وۄنۍ دِ زٕے، اکھ ہو۔ نہ، کٕہٕنۍ نہٕ۔ ییٚتہِ یِن مِٹھایہِ لورِ ژور۔ دِمے اکھ۔ نہ، یہِ گوٚو ٹی وی ہُل، ژَلو سیوٚد رَس۔ ہو، مگر تُہۍ ہا چھُو خطرناکٕے، ہاں؟ او، اَسہِ کوٚرُتھ ژےٚ ٹایم ضایع بٔلۍ ہنٛگتہٕ منٛگس پٮ۪ٹھ۔ مگر اِنٹر فیل یَتھ منٛز۔ بیٚہہ پَتھ کُن۔ مگر ژٕ وَن مےٚ اکھ چیٖز، یہِ میچ کیٛازِ نیوٗ پَتھ؟ تو یہِ ہا نیوٗ یِموٕے، مےٚ نیوٗوا پانہٕ؟ تُہۍ تہِ حظ چھُو سٮ۪ٹھاہ غرض مند، اَسہِ کوٚروٕ دۄہ ضایع اَسہِ۔ تو گۄڈٕ دالیا، ژےٚ آسہِ نہٕ ڈوٚنۍ چھانہِ۔ ژےٚ مول اوسُے صُبحن پٮ۪ٹھ وَنان، وۄنۍ کیٛاہ وَنے بہٕ سارنٕے، یہِ چھِ لُکہٕ لاش وٕنکٮ۪ن وٕچھان ٹی وی۔ مےٚ ہا کوٚر مول ناراض۔ مےٚ کوٚر پانس جُناب ژورِ لٹہِ، أمۍ ذلیلن کوٚر جُناب پانس ژورِ لٹہِ۔ وٕچھتا، یِہوٚے چھُ باورا، مٲلۍ سُنٛد دِل پھٕٹرووُتھ، دِ نظر، یِمو پھُٹ میچ۔ ہتا، یہِ ہا آو یِہوٚے شِکس لد یور، یہِ ہا آو یِہوٚے شِکس لد یور، أدۍ میچ وٕچھان۔ وٕچھِو تیٚلہِ، یہِ خبرن ہُنٛد بُلٹِن ووت اَنٛد، تُہۍ تہِ ؤٹِو دَنٛد۔ تہٕ ژٕ مہٕ وٕچھ مےٚ زیادٕ، ظٲہرا کَڑ مےٚ نٮ۪بر، بہٕ ژھٕنے کَڑ أمِس لیٖڈ نٮ۪بر، کَڑ أمِس لیٖڈ نٮ۪بر، یہِ حظ چھُ کران واریاہ یَتھ لٲج آو لیٖڈٕے۔ کَڑ لیٖڈ نٮ۪بر، ژٕ نہ زانکھ بہٕ دِمے ڈوٚن دٲرِتھ وُنۍ۔ کَڑ لیٖڈ نٮ۪بر، کَڑ۔ وٕچھ تو بیا، دھونٛکہٕ کیٛاہ دِتُکھ وۄنۍ؟ تہٕ وۄنۍ کیٛاہ کرٕ، مےٚ ہا پھیران، واللہ حظ چھُ مےٚ قہر پھیران۔ اَسہِ آسہِ ہا نہٕ ڈوٚنۍ چھٲنمٕتۍ آز دۄہس۔ ڈوٚنۍ آسہِ ہن چھٲنمٕتۍ کامہِ دۄہ، اَسہِ آسہِ یِمو آسہِ ہا کامہِ دۄہ کوٚرمُت یِمو۔ ؤتھِو تھوٚد، ؤتھِو تھوٚد، نیرو، ژھٕنِو بلاے، أسۍ کرو پنُن کامہِ دۄہ پانس۔ ؤتھِو ژَلو۔ اچھا۔ وٕچھِو تُہۍ سون یہِ نوٚو ویٖڈیو، اُمید چھِ ویٖڈیو آسہِ تۄہہِ سٮ۪ٹھاہ پسنٛد آمُت۔ اَمہِ برونٛٹھ کَرے اَسہِ پرٛموشن، یہِ چھِ پرٛموشنہِ ہُنٛد دوٚیِم ویٖڈیو۔ آز چھِ أسۍ تۄہہِ گُزٲرِش کران کہِ تُہۍ وٕچھِو ویٖڈیو کۄلگام راوُنٛڈٲرسٕکۍ۔ گۄڈٕ وٕچھِو ویٖڈیو، اَدٕ کٔرِو چینل سبسکرایب۔ تِہنٛدۍ ویٖڈیو چھِ أسۍ پانہٕ تہِ وٕچھان، تِم چھِ سٮ۪ٹھاہ اَصٕل کٲم کران۔ تہٕ اَتھ سۭتۍ سۭتۍ چھِ نٔے نٔے سٲنۍ کینٛہہ فرٛٮ۪نٛڈٕس، یہِ گوٚو اظہر صٲب، یِم زَن اَسہِ سۭتۍ کٲم چھِ کران، یہِ گوٚو واصف صٲب۔ اگر تۄہہِ یِہٕنٛز ایٚکٹِنٛگ پسنٛد کھٔژ، أہنٛدِ موٗجوٗب کٔرِو لایِک اکھ اکھ، کومٮ۪نٛٹ اکھ اکھ۔ باقٕے اللہ حافظ۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور۔